ییٚمہِ دۄہ مُسلمان تُلہِ تلوار، دَپہِ، وۄنۍ تُلہٕ بہٕ تلوار تہٕ تلوارِ ہٕنٛدِ زورٕ سۭتۍ بناوَن بہٕ کائنات مُسلمان، تَمہِ ساتَن گژھِ مُسلمان ذلیل تہٕ خوار۔ اللہ۔ ییٚمہِ ساتَن دعوت دیٖنُک، دعوت تبلیغُک حُکُم دیُت رۄبن جناب محمد عربی صلی اللہ علیہ وسلمس، ییٚلہِ 40 ؤرۍ بعد وحی نٲزِل سپٕز، نبی ٲسۍ گۄڈَے۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبی گۄڈَے۔ "كنت نبيا بين آدم ماء وطين"۔ تَمہِ ساتَن تہِ ٲسۍ نبی، ییٚمہِ ساتہٕ وُنہِ آدم تہِ بننَے اوس، میٚژِ تابَس درمیانٕے اوس۔ نبی ٲسۍ تَمہِ ساتہٕ۔ مگر یۄس 40 ؤرۍ بعد، کینٛہہ لُکھ چھِ وَنان نبوت گٔے 40 ؤرۍ بعد نٲزِل۔ نہ، یہِ چھُ غلط۔ تِکیٛازِ تیٚلہِ کیٛاہ وَنو أسۍ حدیث؟ تیٚلہِ کیٛاہ وَنو أسۍ قرآن؟ "وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ"۔ یہِ چھُ عہدِ میثاق گوٚمُت، یہِ چھُ قرآن فرماوان۔ تَمہِ ساتہٕ آو، ییٚمہِ ساتہٕ وُنہِ کائنات بننَے ٲس، صرف ٲسۍ عالمِ ارواحس منٛز انبیاء ہٕنٛدۍ روحی یٲتۍ بنیمٕتۍ۔ تِمن آو تَمہِ ساتہٕ وعدٕ ہٮ۪نہٕ کہِ مےٚ چھُ کائناتس سوزُن نبی بنٲیِتھ جناب محمد۔ یعنی نبی صٲبنہِ نبوتُک اعلان آو کرنہٕ کتہِ؟ وُنہِ اوس آدم تہِ یِنَے، وُنہِ ٲسۍ روحی یٲتۍ بنیمٕتۍ۔ یہِ چھُ قرآن تہٕ حدیث۔ تہٕ لہذا اتھ چھنہٕ وۄنۍ زیادٕ دلیل دِنٕچ ضرورت کینٛہہ۔ اہلِ حق چھِ زانان کہِ نبی کر ٲسۍ خداین بنٲومٕتۍ، نبی کر تھٲیِن نبوت کِس مقامس پٮ۪ٹھ فٲیض۔ اہلِ حق چھِ زانان۔ تہٕ بہرحال، ییٚلہِ 40 وُہٕرۍ بعد وۄنۍ وحی گٔے نٲزِل، کیٛاہ گٔے؟ گۄڈٕنِچ وحی، قرآنٕچ وحی گٔے گۄڈٕنٮ۪تھ نٲزِل۔ اَمہِ پتہٕ میوٗل نہٕ فوراً حُکُم وۄنۍ تبلیغُک کینٛہہ، تبلیغ دیٖنُک کینٛہہ۔ اَمہِ پتہٕ ییٚلہِ وۄنۍ کینٛہہ ٹایم گوٚو، اَمہِ پتہٕ ییٚلہِ وۄنۍ حُکُم میوٗل، وۄنۍ کھوژنٲیِوکھس پنٕنۍ تہِ وۄپر، پنٕنۍ رشتہٕ دار، باقٕے تمامن دِیِو حض، تمام کھوژنٲیِو خۄداے سٕنٛدِ عذاب نِش۔ ییٚلہِ وۄنۍ دعوت دیٖن دِوان چھِ جناب محمد عربی صلی اللہ علیہ وسلم، منٛزٕ گوٚو کینٛہہ ٹایم، اَکہِ دۄہ درٛاے رسول اللہ صلی اللہ علیہ وسلم، یِم گٔے کعبس منٛز نماز ادا کرنہٕ۔ شوق گوٚو رسول اللہ صلی اللہ علیہ وسلمن کعبس منٛز گژھنُک۔ مگر امہِ ساتہٕ اوس کعبُک کُنٛزٕ بردار عثمان بن ابو طلحہ۔ یہِ اوس امہِ ساتہٕ کعبہٕ، یعنی أمِس ٲس وراثتی طور یِم کُنٛزٕ آسہٕ یِہنٛدسٕے خاندانس حوالہٕ۔ أمۍ اوس نہٕ وُنہِ اسلام کوٚرمُت قبوٗل۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلمو ارادٕ کوٚر کعبس منٛز اژنُک، أمۍ تھوٚو کعبس دروازے بنٛد۔ دوٚپنس، "بہٕ نہ حض دِمے نہٕ کعبس منٛز اژنہٕ۔ تتھ کعبس منٛز دِمے نہٕ اژنہٕ کینٛہہ، یتھ کعبس عظمت میج بدولت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔" مےٚ چھُ میلاد کِس موقعس پٮ۪ٹھ اکہِ دۄہ شاید بیان کوٚرمُت، ییٚلہِ عبدالمطلبن خواب وُچھ، خوابس منٛز ییٚلہِ یہِ منظر وُچھُن، نبی صٲبنہِ ولادتُک منظر ییٚلہِ خوابس منٛز چھُ امام جلال الدین سیوطی بیان کران الخصائص الکبریٰ ہس اندر، فرمان ییٚلہِ خوابس منٛز یہِ منظر وُچھُن، مگر خوابسٕے منٛز وُچھُن کعبہٕ کران سجدٕ آمینہ سٕنٛدِس دولت خانس کُن۔ کعبہٕ یِوان حرکتس منٛز، کعبہٕ کران سجدٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ توے میانیو عزیزو، تیُتھ کال ییٚلہِ وٕچھو، یِم 124,000 پیغمبر آے نبی صٲب ہٮ۪تھ، سارنٕے ہُنٛد قبلہٕ اوس بیت المقدس، مگر گۄڈٕنِکِس دورس منٛز تہِ اوس کعبے اوس سون قبلہٕ تہِ تَمہِ ساتہٕ۔ مگر ییٚلہِ وۄنۍ اَمہِ پتہٕ وٕچھو أسۍ، وٕنکٮ۪ن چھُ سون قبلہٕ، تَمہِ ساتہٕ تہِ اوس قبلہٕ کُس؟ مسجد اقصیٰ۔ مگر ییٚلہِ وۄنۍ بیٛاکھ دور آو، دوٚیِم دور آو رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، اَمہِ ساتہٕ کوٚر نبی صٲبن پسنٛد، وۄنۍ کرٕ ہا بہٕ قبلہٕ، بناوَن بہٕ کُس؟ کعبہ۔ یہِ کتھ اوس بدلان؟ کعبن اوس اکھ سجدٕ کوٚرمُت نبی رحمتس صلی اللہ علیہ وسلمس، مگر سون نبی اوس یژھان أسۍ کرہا وۄنۍ کعبہٕ سٕے کُن سجدٕ، کعبہٕ سٕے کُن بُتھ پرہاو نماز۔ بنہٕ بہٕ یوت نہٕ کینٛہہ، بلکہِ سٲرسٕے اُمتس آتہِ پرناو، سٲرٕے اُمت پرناون کعبس کُن بُتھ پٔرِتھ نماز۔ کیازِ أمۍ چھُ اکھ سجدٕ کوٚرمُت جناب محمد عربی صلی اللہ علیہ وسلم۔ هل جزاء الإحسان إلا الإحسان۔ احسانُک بدلہٕ چھُ احسان سۭتی دِنہٕ یِوان۔ أمۍ اوس اکھ اکھ سجدٕ کرنووُم، أمۍ اوس اکھ سجدٕ کوٚرمُت نبی صٲبنِس میٖلادس پٮ۪ٹھ، نبی صٲبنہِ ولادت کہِ دۄہ۔ نبی رحمتن کوٚر پانہٕ تہِ اُکنُے سجدٕ، تمام اُمت کرنٲوٕن اُکنُے سجدٕ۔ نتہٕ اوس گۄڈٕنیُک قبلہٕ کُس؟ مسجدِ اقصیٰ۔ یعنی یتھ کعبس یہِ عظمت میج، أسۍ چھِ کعبس کُن وٕنکیٚن بُتھ پران۔ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ أسۍ چھِ کعبس کُن بُتھ پٔرِتھ نیت پران، چاہے اَسہِ پنُن قربان آسہِ ذبح کرُن، چاہے اَسہِ سجدٕ آسہِ کرُن، چاہے اَسہِ نمازِ ہُنٛد سجدٕ آسہِ کرُن، چاہے اَسہِ سجدٕ تلاوت آسہِ کرُن، أسۍ چھِ کعبس کُنُے بُتھ کٔرِتھ سورُے کینٛہہ یہِ رٕژ عمل کران۔ مگر یہِ بدلہٕ دیُت، یہِ احسان چھُس نبی سُنٛد، تِکیٛازِ أمۍ کوٚر نبی صٲبس میٖلاد کہِ دۄہ سجدٕ۔ یتھ کعبس ییٖژاہ عظمت دِژ خداین بدولت محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے نبی چھُ یژھان کعبس منٛز اژُن، مگر عثمان بن طلحہ چھُنہٕ دِوان کعبس منٛز اژنہٕ۔ دپان چھُس، کعبہٕ چھُ سون، کعبُک کُنٛزٕ بردار چھُس بہٕ، لہذا دِمے نہٕ بہٕ کعبس منٛز اژنہٕ کینٛہہ۔ سٮ۪ٹھاہ کوٗشِش کٔر رسول اللہ صلی اللہ علیہ وسلمن، مگر کعبس چھُنہٕ یہِ عثمان بن ابو طلحہ دِوان اژنہٕ کینٛہہ۔ مگر ییٚمہِ ساتن فتح مکہ سپُد، ییٚلہِ مکہ شریفن فتح سپُد، ساروی ترٛٲے پنٕنۍ پنٕنۍ ہتھیار أتی، ییٚمِس یۄس تاجدٲری ٲس، ساروی ترٛٲو أتی۔ توے آو عثمان بن ابو طلحہ تہِ آو، أمۍ تہِ کَرِ پننہِ کُنٛزٕ حوالہٕ۔ میانہِ ما، اے محمد بن عبداللہ، راتھ تام اوسُس بہٕ امیُک پہرٕ دار، امیُک کُنٛزٕ بردار اوسُس بہٕ، مگر وۄنۍ حظ سپُد یہِ فتح مکہ، وۄنۍ حظ چھِ تُہنٛزٕے تاجدٲری، لہذا دِیِو مےٚ معٲفی۔ یِم حظ گٔے کُنٛزٕ، یِم کرن حوالہٕ، یِم کرن پیش در خدمت جناب محمد۔ دَپان حظ میانیو عزیزو، وۄنۍ کیٛاہ چھُ بیٛاکھ؟ اے عثمان، ژےٚ چھُیا یاد؟ تَمہِ دۄہ دیُتُتھ نہٕ کعبس اَژنہٕ کینٛہہ، وۄنۍ آو مےٚ تام، وۄنۍ دِمے نہٕ بہٕ کعبس اَژنہٕ، اگر نہٕ أسۍ آسہو۔ ہاں؟ راتھ اوس ژےٚ تامَتھ، ژےٚ دیُتُتھ نہٕ اَسہِ کعبس اَژنہٕ، مگر وۄنۍ آیہِ سردٲری مےٚ اَتھِ۔ وۄنۍ وٕچھ ژٕ، وۄنۍ تَگیا مےٚ کِنہٕ کِہیٖنۍ۔ یہِ چھُ چون تہٕ میون، یہِ چھُ سون طریٖقہٕ، ہاں؟ مگر طریٖقے جناب محمد رسول اللہ، لقد كان لكم في رسول الله أسوة حسنة۔ اگر تۄہہِ طریٖقہٕ رَٹُن چھُ، یِہوٚے چھُ بہتر طریٖقہٕ، یِہوٚے چھُ بہتر طریٖقہٕ، یُس طریٖقہٕ تُہۍ دِیِو جناب محمد رسول اللہ۔ اور یہِ چھُنہٕ وۄنۍ اختیارٕے یوت کینٛہہ کہِ اگر رَٹَکھ تہٕ رَٹَکھ، نہ، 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 اَتھ چھُ تٲکیٖد آمُت۔ اَتھ چھُ آمُت تٲکیٖد۔ اگر ژٕ واقعی مومِن چھُکھ نا، ژےٚ چھُے رَٹُن یہِ طریٖقہٕ۔ ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا۔ یہِ کینٛژھا ژےٚ دی رسول اللہ صلی اللہ علیہ وسلم، سُہ رَٹ۔ ییٚمہِ نِش منع کری جناب محمد رسول اللہ، تَمہِ نِش روز دوٗر۔ وۄنۍ کیٛاہ دیُت طریٖقس نبی صٲبن؟ دَپان عثمان بن طلحہ کٔرِوُن یاد، یُتھ کال یہِ کعبُک زیُٹھ اوس، یُتھ کال یہِ کعبُک کُنٛزٕ بردار اوس، أمۍ دیُت نہٕ نبی رحمتس کعبس منٛز اژنہٕ کینٛہہ، ییٚلہِ کہِ زن کعبہ تہِ بنوو خداین از شوقِ محمد رسول اللہ۔ أمۍ دیُت نہٕ اژنہٕ کینٛہہ، اَسہِ اوس وۄنۍ أمِس شوٗبہِ ہا یِم واپس دیُن بدلہٕ، أمِس اوس نہٕ وۄنۍ زانٛہہ کعبس کُن وٕچھنُے۔ تِکیٛازِ أمۍ اوس نہٕ نبی صٲبس کعبس منٛز اژنَے دیُتمُت۔ نبی پاکن کیٛاہ فرموونس؟ دوٚپنس، اے عثمان بن طلحہ، راتھ تام تہِ اوسُکھ سُے کُنٛزٕ بردار کعبُک، أزکہِ پٮ۪ٹھ چھُے ژےٚ حوالہٕ یِم کُنٛزٕ کرن محمد رسول اللہ۔ أزکہِ پٮ۪ٹھ تہِ ژٕے، أزکہِ پٮ۪ٹھ تہِ ژٕے۔ ژٕ ہٮ۪کھ بُرٲیی ہُنٛد بدلہٕ بُرٲیی سۭتۍ، مگر نبی چھُنہٕ بُرٲیی ہُنٛد بدلہٕ بُرٲیی سۭتۍ ہٮ۪وان۔ لہذا ژٕ چھُکھ آلریڈی کعبُک کُنٛزٕ بردار، ژٕ گوٚکھ وٕنکہِ پٮ۪ٹھ تہِ کُنٛزٕ بردار۔ دوٚپُن، میانہِ محبوب علیہ السلام، وۄنۍ حظ رٹے بہٕ یِم کُنٛزٕ أکِس شرطس پٮ۪ٹھ۔ گۄڈٕ پرناو مےٚ کلمہ لا الہ الا اللہ محمد رسول اللہ۔ ییٚلہِ حظ بہٕ گۄڈٕ چون غلام بنہٕ، ادٕ رٹہٕ بہٕ چانہِ دستِ پاک سۭتۍ یِم کُنٛزٕ یا رسول اللہ۔ تلا میانیو عزیزو، وۄنۍ دیٖتو مےٚ جواب۔ وۄنۍ اگر عثمان بن طلحہ مسلمان بنیو، یہِ سپدیوا تلوار وٕچھِتھ مسلمان کِنہٕ نبی سُنٛد کردار وٕچھِتھ؟ ہاں؟ یِہوٚے کردار یُتھ کال أکِس مُسلمانس منٛز بُلند تہٕ بالا چھُ، أمِس چھِ سٲری پانس، سٲری روزان أمِس ماتحت۔ مگر ییٚمہِ دۄہ مُسلمان تُلہِ تلوار، دپہِ، "وۄنۍ کرٕ بہٕ تلوارِ ہٕنٛدِ زورٕ سۭتۍ بناون بہٕ بیٛاکھ مُسلمان۔" ییٚمہِ دۄہ مُسلمان تُلہِ تلوار، دپہِ، "وۄنۍ تُلہٕ بہٕ تلوار تہٕ تلوارِ ہٕنٛدِ زورٕ سۭتۍ بناون بہٕ کائنات مُسلمان"، تمہِ ساتن گژھِ مُسلمان ذلیل تہٕ خوار۔